صاحب صٲب، بیٚیہِ چھُس بہٕ اَکھ گُزٲرِش یَژھان کَرُن، تِکیٛازِ شُپین پٮ۪ٹھ چھِ مےٚ آسان فون کَران، بڈگامہِ پٮ۪ٹھ، ہے، اَسہِ حظ چھِ مٔشیٖدَن سیٹِنٛگ کَرٕنۍ، کیٛاہ ییٚتہِ پٮ۪ٹھ گژھِ اَسہِ نفر ایویلیبل تور سوزنہٕ خٲطرٕ؟ کیٛاہ چھُو تُہۍ اَتھ بارَس منٛز وَنان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ تِمَن بایَن خٲطرٕ ویٖڈیو، یہِ وَنان چھِ، یہِ سامان چھِ ییٚتہِ بَنان، سپیٖکَر چھِ بَنان، مِکسَر چھِ بَنان، سٹینڈ چھِ بَنان۔ تَمہِ خٲطرٕ چھِ غوث الیکٹرانکس، اقبال مارکیٹ، اننت ناگ، ییٚتہِ بہٕ اَنان چھُس سامان۔ یِم چھِ مےٚ پنٛنی بٲے۔ چلو، أسۍ کَرو یِمنٕے نِش جاننٕچ کوٗشِش تہٕ کیٛاہ کیٛاہ چھُ اَتہِ میلان۔ چلو، پٔکِو، اَژو دُکانَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیمرہ مینَس چھُس بہٕ اَکہِ لَٹہِ گُزٲرِش کَران، سُہ ہاوِ پَتھ کُن یِمَن سامانَن کُن، ییٚتہِ کیٛاہ کیٛاہ چھُ ایویلیبل۔ اَمہِ پَتہٕ کَرو أسۍ ییٚتہِ کِس اونرَس سۭتۍ کَتھ۔ السلام علیکم۔ وعلیکم السلام۔ جی ہاں، جیسے کہ ہم اپنے ویورز کو بتانا چاہیں گے کہ آپ کو اگر کوئی بھی چیز چاہیے، کوئی بھی، ڈسکرپشن میں ہمارا نمبر بھی ملے گا، تو آپ کو اگر کسی بھی چیز کی کوئی بھی نیڈ ہوگی تو آپ ہم سے کانٹیکٹ کر سکتے ہیں۔ چاہے آپ کو کوئی ریپیئرنگ کا ایشو ہوگا، تو جیسے کہ آپ یہاں پہ دیکھ سکتے ہیں کہ یہاں پہ ریپیئرنگ وغیرہ سب کچھ ہوتی ہے۔ تو چاہے آپ کا اگر کوئی اب کمرے میں گانا چاہتا ہے یا سنگنگ کرنا چاہتا ہے، کسی بھی طریقے کا کوئی بھی سسٹم تو ہمارے پاس اویلیبل ہوگا یہاں پہ۔ تو اگر آپ کو یہاں پہ وزٹ کرنا ہے، چاہے آپ گوگل میپ میں دیکھ سکتے ہو، غوث الیکٹرانکس کے نام سے ہماری دکان ہے، تو وہاں پہ سرچ کر کے آپ یہاں پہ آ سکتے ہو، چاہے کانٹیکٹ کر سکتے ہو۔ تو اگر آپ کو کبھی کسی بھی سروس کی بھی نیڈ ہوگی، ہم آپ کے گھر تک بھی آ سکتے ہیں، آپ کو ہر ایک چیز انسٹال کر کے بھی دے سکتے ہیں۔ صاحب صٲب، بیٚیہِ چھُس بہٕ اَکھ گُزٲرِش یَژھان کَرُن، تِکیٛازِ شُپین پٮ۪ٹھ چھِ مےٚ آسان فون کَران، بڈگامہِ پٮ۪ٹھ، ہے، اَسہِ حظ چھِ مٔشیٖدَن سیٹِنٛگ کَرٕنۍ، کیٛاہ ییٚتہِ پٮ۪ٹھ گژھِ اَسہِ نفر ایویلیبل تور سوزنہٕ خٲطرٕ؟ کیٛاہ چھُو تُہۍ اَتھ بارَس منٛز وَنان؟ جی جی، بِلکُل بِلکُل۔ اَسہِ چھِ کٲمٕے حظ آسان یِژٕے، اگر کُنہِ تہِ جایہِ کینٛہہ تہِ چھِ آسان، کُنہِ مسجد چھِ آسان کینٛہہ سیٹِنٛگ چھِ آسان کَرٕنۍ، یا بیٚیہِ کُنہِ کینٛہہ چھِ آسان، یا اِنسٹال چھِ آسان کَرُن، نوٚو سسٹم چھِ آسان اِنسٹال کَرُن، ہر کانٛہہ چیٖز چھِ أسۍ ییٚتٮ۪ن ہٮ۪کان کٔرِتھ تہٕ أسۍ چھِ اِنسٹال تہِ گژھان پانَے کَرنہِ حظ۔ تہٕ سٔروِس خٲطرٕ چھُ اَسہِ نفر تھوٚومُت، تَمہِ خٲطرٕ سٔروِس گژھان حظ، ویل ٹرینڈ نفر یِم آسان چھِ، تِم تہِ چھِ گژھان سٔروِس کَرنہِ حظ۔ کٕہٕنۍ تہِ پرابلم چھِنہٕ پَتہٕ یِوان بیٚیہِ دُبارٕ کِہیٖنۍ۔ چلو، تِمن ناظرِن خٲطرٕ چھُ یِہوٚے ویٖڈیو۔ ڈِسکرِپشنَس منٛز دِمہٕ بہٕ ییٚمیُک نمبر، کارڈ کَرٕ بہٕ تَتھ منٛز شو تۄہہِ، تَتھ منٛز وٕچھِو تُہۍ پانَے۔ اِنشاء اللہ تُہۍ کٔرِو اَکہِ لَٹہِ وِزِٹ یور، پَتہٕ وٕچھِو تُہۍ۔ ییٚتہِ چھُ سورُے سامان بَنان، مٔشیٖدَن آسہِ سیٹِنٛگ کَرٕنۍ، کیٛاہ آسہِ، یِم ووٚن سورُے پانَے۔ اِنشاء اللہ یہِ ویٖڈیو وٕچھِو تُہۍ سٲری، زیادٕ سے زیادٕ کَرٕنۍ شِیر۔